دپان چھُکھ بے جہانُک چھُس نا کارساز۔ دپان چھُکھ بے جہانُک چھُس نا کارساز۔ چھُما کُنہِ پیٖر درویش مےٚ ہیوٗ کانٛہہ پاک باز؟ ولایت چھم وچھس منٛز، خلافت از مےٚ بردوش۔ ولایت چھم وچھس منٛز، خلافت از مےٚ بردوش۔ چھُ سورُے کار کُنیُرُک بارے مے، کَوو روزٮ۪م ہوش۔ خۄدایس سۭتۍ تہِ الگٕے چھُم مےٚ ساز و باز۔ چھُما کُنہِ پیٖر درویش مےٚ ہیوٗ کانٛہہ پاک باز؟ چھُما کُنہِ پیٖر درویش مےٚ ہیوٗ کانٛہہ پاک باز؟ یُس یہِ کلامہٕ چھُ، یہِ سمجھن خٲطرٕ چھُ اکھ بُنیٲدی اصوٗل امہِ کلامُک، یُس زن سمجھُن اسہِ ضروٗری چھُ۔ سُہ گوٚو یِتھ پٲٹھۍ، ہر کُنہِ چیٖزس چھُ آسان اصل۔ یُس زن اصل چھُ، اصلس متضاد یا اصلس مدِ مُقٲبِل چھُ یِوان خراب۔ یُس زن اصلس تہٕ خرابس درمیان اکھ بیٛاکھ جنس چھُ، تتھ جنسس چھِ ونان نقل۔ اکھ گوٚو اصل، بیٚیہِ گوٚو اتھ مدِ مُقٲبِل خراب، اور یُس اتھ درمیٲنی اکھ ہیت چھِ، درمیٲنی اکھ جنس چھُ، تتھ چھِ ونان نقل۔ نقل چھُ بذاتِ خۄد آسان خراب، مگر یہِ چھُ آسان اصلس ہیوٗ، اتھ چھِ آسان شکل صوٗرت اصلس ہِش، ییٚمہِ وجہ سۭتۍ پتہٕ یہِ نقل اصلس چھُ کران بدنام یا اصلس چھُ کران پتہٕ خراب۔ شریعتِ اسلامس منٛز چھِ اتھ نقلس، یُس زن یہِ نقل کرن وول شخص آسہِ یا انسان آسہِ، أمِس چھِ شریعتِ اسلامس منٛز منافق ونان۔ یہِ گٔے منافقت، یعنی اصل خراب درمیٲنی یۄس یہِ صوٗرت چھِ، اتھ چھِ ونان منافقت۔ بذاتِ خۄد چھِ أسۍ سٲری من جملہٕ یِم أسۍ ییٚتٮ۪تھ وٕنکیٚنس تشریف فرما چھِ، أسۍ سٲری چھِ تصوفس سۭتۍ وابستہٕ۔ چوٗنٛکہِ کینٛہہ انسان یِم زن تصوفُک یا صوفیتُک دعویٰ چھِ کران، دعوے دار چھِ، بٔڑۍ بٔڑۍ دعویٰ چھِ کران، تہٕ چوٗنٛکہِ تِم چھِ پتہٕ ییٚمہِ ساتہٕ أسۍ تِہنٛدِ معاملات چھِ وٕچھان، تِم سٲری چھِ آسان تصوفس نِش کوسو دوٗر۔ جیسے تٲویٖز کرُن، جود کرُن یا سحر کرُن، اتھ چھُنہٕ تصوفس سۭتۍ کانٛہہ واسطے، دوٗر دوٗر تک چھُنہٕ اتھ کانٛہہ واسطے اتھ سۭتۍ۔ مگر العوام کالانعام، عوامس چھنہٕ آسان یِمن چیٖزن ہٕنٛز پتہ کینٛہہ۔ عموٗمی طور چھُ عام انسان سمجھان کہِ شاید ہسا چھِ علمِ تصوفس منٛز امِچ کانٛہہ تعلیٖم۔ ییٚلہِ بہٕ بیٚیہِ اکہِ لٹہِ واضح چھُس کران، تصوفس چھُنہٕ یِمن چیٖزن سۭتۍ دوٗر دوٗر تک تہِ کٕہٕنۍ تہِ واسطہٕ۔ وۄنۍ گوٚو، کینٛہہ شخصیات یِم زن سفلی علوم چھِ حٲصِل کران یا اوکلٹ نالیج چھِ گین کران، تمہِ سبب چھِ تِم پتہٕ لُکن منٛز تِم شعبدٕ بٲزی کران، ییٚمہِ سۭتۍ زن تِمن پنُن چندٕ چھُ گرم گژھان اور سُہ چھُ تِمن آسان صرف رۄپیو 10 موٗجوٗب۔ لہذا یُس زن حساس طبقہٕ چھُ سانہِ سماجُک یا انٹلیکچوئل شخصیات چھِ یا ذی شعور، غٲرت مند تہٕ غیوٗر شخصیات چھِ سانہِ سماجٕکۍ، تِم چھِ یِم چیٖز سمجھان۔ تہٕ لہذا کٔرِتھ چھِ تِم یِم چیٖز پتہٕ ہاے لایٹ کٔرِتھ پوینٹ آوُٹ کران اور عوامس تام امِچ کتھ واتناوان تہٕ وضاحت کران۔ تہٕ أتھۍ بُنیادس پٮ۪ٹھ چھُ یہِ کلام آمُت لیکھنہٕ۔ تہٕ لہذا کٔرِتھ یِم ذی شعور شخصیات چھِ، انٹلیکچوئل طبقہٕ چھُ، تِم سمجھن یہِ پانے۔ تہٕ یہِ چھُ دعویٰ کرن وول، یعنی صوفی دعوے دار دعویٰ کران، تہٕ بہٕ کیٛاہ چھُس أمِس اتھ اپزِس دعوہس ونان۔ دپان چھُسس، دپان چھُکھ، بے جہانُک چھُس نا کارساز، چھُما کُنہِ پیٖر درویش مےٚ ہیوٗ کانٛہہ پاک باز؟ ولایت چھم وچھس منٛز، خلافت از مےٚ بردوش، چھُ سورُے کار کُنیُرُک بارے مے، کَوو روزٮ۪م ہوش۔ خۄدایس سۭتۍ تہِ الگٕے چھُم مےٚ ساز و باز، چھُما کُنہِ پیٖر درویش مےٚ ہیوٗ کانٛہہ پاک باز؟ تہٕ بہٕ چھُس أمِس واپس ونان، یہِ ہسا چھُے ژےٚ دعویٰ، وَلہٕ بوز وۄنۍ چٲنۍ حقیٖقت چھےٚ کیٛاہ۔ دپان چھُس، پھیرن فقرُک نٲلۍ کلس چھُے زِٹھلہِ ہُنٛد دستار، با خۄدا دھوکے ٹھٔگِل تہٕ اپزیُک چھُے کاروبار، کھٮ۪وان مۄردار موٚکُر چھُکھ ناو دِتھ نذر و نیاز، چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز؟ مریدا، یہِ چھُ بیٛاکھ اکھ شخصیت اتھ منٛز نہ، یِم زن یِم دعوے دار چھِ، یِم چھِ مُختٔلِف کیریکٹر، تہٕ یِم زن باشعوٗر انسان چھِ، تِم سمجھن یہِ پانے۔ تہٕ زیادٕ وضاحت کرٕ نہٕ بہٕ کینٛہہ۔ مریدا وۄتھ کر شبا گر سالہٕ نِم کر بنڈار، گژھٮ۪س ما کھش عیالس واے تہِ کتہِ اوے آر۔ تھوٚوُتھ پِنڈار ژھوٚرُے چھُکھ ما محرمہِ راز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ ژےٚ نے زانٛہہ پیٖر صوٗرتھن ہیوٚتھس نہٕ ناو۔ فنا کتہِ گوکھ بٔلۍ تھٮ۪کان چھُکھ فقرٕکی داو۔ لوگُتھ پِتراتہٕ تٔتھۍ سۭتۍ ژٕ ییٚمۍ سُنٛد شہباز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ رٔچھِتھ توتے کتھن ہٕنٛدۍ، رٔچھِتھ توتے کتھن ہٕنٛدۍ چھُ تھٲوِتھ بر زبان۔ چھُ دعویٰ پریکٹیکل نحقے لُکن تی تھٮ۪کان۔ کران ٹُنٛگراے چھُ شالن پران بیکل بیاض۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ کٔرِتھ توبے ژےٚ برٲرۍ سٕنٛدۍ پوٚرُتھ استغفار۔ کٔرٕتھ کارس تہِ بے ایٖمٲنی، توے روٗدُکھ بیکار۔ وۄنۍ لٲجِتھ آتھوار گرے، لوگُتھ غریٖب نواز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ خۄدا راہ وَن تہٕ مے، سُہ کیُتھ پیٖرے طریٖقت۔ چھُ کتہِ دروازٕ مسجد ہُنٛد، ژےٚ نے وَنہِ تور وتھ۔ ژےٚ پرٛٲٹِتھ موٗل دیٖنس، ژےٚ ہیوٗ کُس دغا باز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ اگر بینٲیی چشمن چھے چھُ ننۍوانَے نوٚن ننٮ۪ر، چھُکھے گاٹُل ہنا سن وُچھ سرٛنٮ۪ر، ترٛاو انٮ۪ر، سجٲوِتھ دُکانا چھی دستگیٖر چالے جال ساز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ نژان زن مثلِ بندر چھُکھ عداوت منٛز چٲنِسٕے وازس، کوٚرُتھ پامال تقدس یوٚتام مسجد و منبرِ پاکس۔ مذاقہ دیٖنسٕے بنووُتھ، حرامس تام تھووُتھ جواز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ کوٚرُتھ بدنام اسلام کُس بُتھ دِکھ پگاہ نبی صٲبس۔ ترٛووُتھ تفرق مسلمانس، گُنجٲیش تہِ ما تھٲوٕتھ توبس۔ دیٖن فرقن منٛز بٲگرُتھ، دیٖن فکرن منٛز بٲگرُتھ، بنیوکھ عٲنہِ شر انداز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ پھسووُتھ قوم بدل دۄلابس، لوگُتھ توحیٖدسٕے ٹھیکہٕ دار۔ دِژتھ پامے بس شرک و بدعت، اتحادس کوٚرُتھ لُر پار۔ رتس رٕکنے کرتھ بِکھرُتھ مسلمانن ہُنٛدُے شیراز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ ژےٚ کیازِ گوٚے گِلے، کیازِ گوٚے ملالے میون؟ بہٕ کتہِ چھُس دُشمن بِلا، بے خٲر خواہ چون۔ چھُکھ نا اُمتی نبی صٲبُن، ژےٚ پٮ۪ٹھ ٲسِس نا ناز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ سنکھ یوٚد نۄقطسٕے، سنکھ یوٚد نۄقطسٕے ژٕ بنہکھ شاہن ہُنٛدُے شاہ۔ مشی پر پر کرُن تہٕ بس کرہکھ سٲرِسٕے لاہ۔ زبان نینگلِتھ ژٕ بوزہکھ تورے وصلہٕ کی واز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ امہِ پتہٕ چھُس ونان، سمو یکجاہ کرو تعمیٖرِ نو صحابن ہُنٛدُے کردار۔ سمو یکجاہ کرو تعمیٖرِ نو صحابن ہُنٛدُے کردار۔ تیٚلے مُمکِن چھُ یی از تہِ مدتس فضلے پروردگار۔ چھےٚ سۄے بٔڑ کامرٲنی علی مستانس، بیانس بنٮ۪س اعجاز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ چھُ کتہِ کُنہِ پیٖر درویش ژےٚ ہیوٗ کانٛہہ پاک باز۔ وما علینا الا البلاغ۔ السلام علیکم۔